إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله أما بعد يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم أعوذ بالله من الشيطان الرجيم يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون أياما معدودات رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي رب زدنا علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم احفظنا بالإسلام قائما واحفظنا بالإسلام قائدا واحفظنا بالإسلام راقدا ولا تشمت بنا عدوا ولا حاسدا ولا تشمت بنا عدوا ولا حاسدا اللهم اغفر ذنوبنا
ليسوا من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الهدن إذا شئت سهلا. اللهم ارحمنا فإنك خير الراحمين، اللهم ارزقنا فإنك خير الرازقين، اللهم اغفر لنا فإنك خير الغافرين. اللهم آتك رقابنا وركاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين. حمد وثناء الله بدر قبر ترسند ذات أقدس حق بے انتہا درود و رحمت، درود و عظمت بر ذات مقدس مطہر محمد الرسول اللہ صلی اللہ علیہ وسلم. مسلمانن ہند خاطر پدی مبارک بادی خوش خبری تو بشارت اقس عظیم رت سائی فغن سبدن وول یت رتس متعلق نصوص شب گواہی دیون یہ رت عظمت ست پور برکت ست پور رحمت ست پور یت سرسی جماعت کرن ام کس رحمت و مغفرت و امیدوار. آمین. زناو چھ آمد کتاب و سنت کے حوال کن جایا ون آتاکم رمضان کن جایا ون فرض اللہ علیکم سیام دشوے لفظ پنس مانہس بن سٹھا بلاغت تھاون سٹھا وسط تھاون یلس نمو لفظ سیام شدرومت سوما سام یسوم مز مانے گو لگوی طور الامساک کاشر پور گو رکن پاترودن یہ گو لفظی مانے یم سات ڈکشنری مانے شرعی مانے اصطلاحی مانے نمو تلگو الامساک عن الطعام والشراب والشهوة والجماع تلگو رکن پنن پان پترٹن کھننش چننش نفسانی خواہشاتونش غربتس نخ گسننش من طلوع فجر الصادق الى غروب الشمس کتام رکاون پنن پان کھننش چننش جمانش شہواتونش کتام من طلوع فجر الصادق الى غروب الشمس صبح یمسات طلوع فجر سب دے غروب آفتابستان مدکور چیزو نش پنن پان پترٹن یگو رم یگو سیا یگو ساون بیاخ لفظ شو رمضان یس رمد منز درامت لگوی مانے گو جلانا ظالم علماء کرن شرعی مانے بیان مانے گو یترتس بنچ خصوصی رحمتک ندول چانین تو میانین گنہن چھو زالن پروردگار پروردگار ایس کر پنی رحمت ست مالا مال پنی مغفرت ست مالا مال تحویل کبلا پت کہ علماء لکھن دہ دو بعد یعنی یل کبلو گو تبدیل یل ون آو فول وجہک شطر المسجد الحرام یل ون آو قد نراو تکلب وجہک فی السماء فلنولینک قبلۃ ترداها بار بار تہند روئی مبارک آسمان اعلی کن تلن
رب چھو زانن دل مبارک چھ یژھان بیت المقدس بجائے گوس کعبۃ اللہ یون قبل مقرر کرن. اے محمد سری پڑھو صلی اللہ علیہ وسلم. اے رسول صلی اللہ علیہ وسلم فلنولینک قبلۃ ترداہا پس پھرو پان روی مبارک تکنی یتھ پیٹھ تہ دل مبارک چھ خوش یہ تہن دل مبارک چھ یژھان یہ تما ان جمع پروردگارن انکھنا اسن تما تہ جمع کرکھنا سانن حاجاتن تہ روی دکھنا سانی ورگم چھ نایتار ہائکھنا سانن اولادن دینک بہار ہائی حک بہار یتھ معاشرس دی خمومو تو گمومو نش نجات پریشانیو نش نجات. آمین یا رب العالمین. یل تحویل قبلہ سپ کیا علماء لکھن دہ دو بعد آو فرض رمضان یعنی رمضان آو فرض کرنا ام پت دہ دو بعد یل نادل آو کرنا یا ایوہ الذین آمنو اتمو لوکو یمو کیا چھو ونمت ایمان زب مرحل تو زفیز شیعت آئی تسپس رود کمیش فرس گوڑوانان رو پانون ایمان کریو مکمل ات پھر اسلام شو پانس ارکان شہادہ نیمان رودہ زکار حج یم گئی پلرس آف اسلام فنڈامنٹل بیسک بیاگو ایمان استشو شارکان یل ارداؤ کرن اخبرنی عن الایمان مقرتو اطلاع مقرتو فکر ایمان گو کیا الایمان ایمان گو شن چیزن ہنناو گوبری مین چیزانن بدرگ چیزانن ماجو کوری چیزانن بپاو یادیوت اگو ایمان باللہ بیگو ایمان بالرسل بیگو ایمان بالکتب بیگو ایمان بالملائکہ بیگو ایمان بالآخرہ بیگو ایمان بالقدر شش ارکان چھ ایمان اس رود چھ تمس پیٹھ فرض یمس شنونی ارکانن پیٹھ آس مکمل اعتقاد مکمل یقین تو پس امسی چھ ون آمت کتب علیکم الصیام ژے پیٹھ چھ ون فرض کرنا آمت ماہ رمضان ایشون سے اون پٹ کما کتب علی الذین من قبلکم یتن دتا کنتر دو رود تھاون سید کر میں کمال یتن دتا کنتر دو تر دو رود تھاون سید وتس بشاید تکمیلس ایشون سے او تیم رود فرض یم رود چ فرض کرن عام چ یم تی امم گدری تمن سر نی پٹ چ اللہ تعالی ہن یم رود فرض کرمت اور یم کمن پیٹھ چھ فرض یس عاقل آس یس بالغ آس مسلمان مرد آسن یا زنی آسن عاقل آس بالغ آس مسلمان یم ترے چیز گژھن آسن دیوان تو پاگل امس نش قلم تلن آمت یس زن ون معصوم نابالغ امس چھ ون احکامات ہن نفاذ یم ام بغیر مرد یا زن تمن پہ ماہ رمضان فرض کی استثنائی صورت حال فرمخا گو یس دائمی مریض اللہ تعالیٰ کرن بیمار شفا یت زاس کنوہک وہک اکوہک نسخانیو رٹت یتن نسخانیو رٹت فرمو یس تہ مرد بالغ تہ عاقل یس تہ زن بالغ تہ عاقل امس پیٹھ چھ رود فرض اگر ون کانہہ بیمار آس دائمی بیمار امس چھ استثنائی صورت حال نمبر اک نمبر دو مسافر آس نمبر ترے گوبہ خور آس کانہہ کور بچس اندیش تکلیف واتن نمبر ژور رتک تکلیف گو کنس شروع امس شام سات افطار کر پتس دور نمبر پانچ اگر کان پنس بچس دود چاون امس تکلیف گھن محسوس بچس تو پانس روزداری ست
أمس خطرش استثنو سورة حال نمبر شيء يستيط معمر بدرق زنچيا مرد يميس وطن چو مشكل يميس روز در روغن چو مشكل أمس خطرش آمت ون فمن كان منكم مريدا أو على سفر فعدة من أيام أخر قدنا توس من نامت أمس سچ أم بطرود تاوني بطاو ون يسن ون بيامار نشو شتكار لبن يس دائمي مريض چو يس بدرق شخصيت يا خاتون چه يمن سچ اكس رودز بدل اخت مسكين كاون يمن دي ماه رمضانك ثواب ذات ذل جلال حضرت الله جل شانه جل ذكره يكت عظيم رت تلف دامت استعمال کرنا آمد ون اذا دخل اذا جاء اذا كان تشوي لفظ فرمو گودنك اذا دخل رمضان يل داخل گس ماه رمضان اذا جاء رمضان يل ماه رمضان يي اذا كان رمضان يل ماه رمضان او تمبت اتمس کش ميلن مسلمان فتحت ابواب الجنه اتتر الفاظ فتحت قلن شیون ابواب الجنه جنت درواز گو اخلاص دویم تی بولی فتحت ابواب السماء آسمان ایک درواز کھولن پروردگار گیز الفاظ تریم تی بوجو فتحت ابواب الرحمہ رحمت ایک درواز کھولن پروردگار ام سوری درواز تزی یمات خاطر یا اللہ سانن والدین ہن خاطر یا اللہ اس کرج جنت الفردوس سندر جائے آمین یا رب العالمین وغلقت ابواب جہنم جہنم ایک درواز بند و سلسلت الشیاطین شیطانی ون زنجیرن اندر بند کرن و سفیدت الشیاطین شیطانن ون توک تراون و مردت الجن جن تی ون سرکس جن بند کرن یوتیوتا نانا اذا کانت اول لیلۃ من رمضان نو دوش اسلامی کیلنڈر مطابق غروب آفتاب پتہ شروع اوش پیون گڈنت تراوی پڑھن قیام اللیل کرن گڈنت سحر کھن اد روزن روزدار ان مطلب گو ماہ رمضان چھ شروع گسن یل شابانک اختتام گو اور چندر دراو شامن کمک ماہ رمضانک امی سات چھ ماہ رمضانک برکات گسن نادل امی سات پیٹ گچھ احتمام کرن امی سات پیٹ گچھ پانن پان کرن پرپیر قیام اللیل خطر سحری خطر روزداری خطر فرموخ یل گوٹنی چی رات چاسن وینادی منادن آفتاب لوسن رات گئی شروع یکدم گچھن رب العالمین سن منادی آسمان پر دیوان ناد یہ ناد چنی مو کنو یون بوزن اد گچ آسن روحانی طاقت انسان اس گچ یقین آسن پاس آسن یہ کیا ناد دیوان وینادی منادن یا باغی الخیر اقبل و یا باغی الشر اقصر وللہ اتکاؤ من النار و ذالک فی کل لیلت الفاظن پر تو جو گور یہ کیا بنا یا باغی الخیر اے کان رتن خیر کانچن والے کان رتن نیکی کرن والے کان رتن تہجد پڑھن والے کان رتن نماز گزار ودن والے کان رتن صدقہ خیرات کرن والے کان رتن رب العالمین سن فرما برداری کرن والے پروردگار اس تلخ یمن خوش بختن اندر اے کہن رتن رب راز کرن والے اے کہن رتن نیکی ہن درواز یل تھاون والے اقبل بہم رتھاو یس تمام رتن ہن سردار یس تمام رتن ہن افضل ترین رت کر بیان محمد رسول اللہ صلی اللہ علیہ وسلم
وۄنۍ کیاہ چھُ یہِ ناو دیُن؟ وۄلہٕ وَنن اکھ بِل برونٛٹھ پٔکزِ تھٔکزِ نہٕ کینٛہہ، یِتھ نہٕ دَپکھ بہٕ اوسُس کہن رٮ۪تن کران صدقاتُک خیرات، کہن رٮ۪تن پَران نوافِل، کہن رٮ۪تن روزان اجتماع اندر، کہن رٮ۪تن پَران تہجُد، کہن رٮ۪تن کران پَنُن پان وفادار وفا شار پیش، یِتھ نہٕ بہٕ یِم رٮ۪تھ یِتھ پَنُن پان کَرکھ کمزور پیش، زیادٕ زیادٕ کٔرزِ عبادتن اندر، نیکین اندر پَنُن پان پیش. وۄنۍ أمِس نہٕ کہن رٮ۪تن توفیٖق چھُ میوٗلمُت، أمِس تہِ چھُ موقعہٕ دِوان رۄب. کیاہ چھُس وَنان؟ وَیا بوگی شرنہِ اکثر، اے کہن رٮ۪تن نیکی ہُنٛد دروازٕ بنٛد کرن والا، کہن رٮ۪تن شراب چٮ۪ن والا، کہن رٮ۪تن زار گِنٛدن والا، کہن رٮ۪تن رگس سۭتۍ کرن والا، کہن رٮ۪تن بےحیٲیی ہُنٛد دروازٕ یلہٕ تھاون والا، کہن رٮ۪تن رۄب سٕنٛز نافرمٲنی کرن والا، رۄب چھُ دِوان ناد. ماہِ رمضان چھِ گۄڈنِچی راتھ، رۄب العالمیٖن چھِ ناد دیاناوان، دَپان چھُ یہِ اکثر. وۄنۍ اکھ کٔرزِ ماہِ رمضانس پاسہٕ، پتھا روٗدِ سِگریٹ ہتھ ترٲیزِ، شراب ہتھ ترٲیزِ، زار ہتھ ترٲیزِ، نافرمٲنی ہتھ ترٲیزِ، یِتھ وقت گُزٲرِکھ موبایلس پٮ۪ٹھ سیٖریل وٕچھنس منٛز، یِتھ نہٕ پب جی گیم گِنٛدکھ ٹایم پاس خٲطرٕ، یِتھ نہٕ فری فایر گیم گِنٛدکھ، یِتھ نہٕ پَنُن وقت کَرکھ ضایا، پتھا روٗدِ قۄران ہا کھُلزِ، مسجِد ہُنٛد دروازٕ ہا کھُلزِ، صدقہٕ خیراتُک دروازٕ ہا کھُلزِ، نیکین ہُنٛد دروازٕ ہا کھُلزِ، نوافِلن ہُنٛد دروازٕ ہا کھُلزِ، خیرُک دروازٕ ہا ترٛٲیزِ یلہٕ. اللہ تعالیٰ چھُ وَنان وَلِلّٰہِ تَقَوَّمُ مِنَ النَّارِ، یہِ چھُ سورہ، تھوڑا کٔرزیو غور، یہِ چھُ سورہ. یَتھ رٲژ یَتھ رٮ۪تَس اَندَر پرٛٮ۪تھ رٲژ منٛز واریاہَن گَردَنٮ۪ن چھِ آزاد کَران اَزنارِ جہنم پَروَردِگار. عرشہِ والی یہِ جماعت تہِ تھٲیزٮ۪ن تِمنٕے خۄش بختَن منٛز، سٲنۍ والدین تھٲیزٮ۪کھ، وَنَن وٲلۍ تہٕ بوزَن وٲلۍ تھٲیزٮ۪کھ، یِہٕنٛزِ گَردَن ژٕ آزاد چھُ کَران اَزنارِ جہنم، اَسہِ تہِ تھٲیزِ تِمنٕے منٛز شُمار. تھوڑا کٔرزیو غور، ہٮ۪س دِمہٕ بہٕ، ییٚتہِ چھُ وَننہٕ یِوان اولُہُ رحمتُن واوسطُہُ مغفرتُن وآخِرُہُ اِتْقُم مِنَ النار. تھوڑا کٔرزیو غور گوٚبرِ مےٚ، لڑایہِ بغٲر، جگڑٕ بغٲر، یورٕ گٔژھِتھ دِزیو نہٕ فتوا کینٛہہ، یورٕ گٔژھِتھ ؤنۍ زیو نہٕ لُکن تُہۍ چھِو غلط وَنان، نہ نہ، البتہٕ ہیٚچھنٕچ کٔرزیو کوٗشِش. ییٖتیٛاہ ماہِ رمضان ترٛٮ۪ن حِصن منٛز تقسیٖم کرنہٕ، گۄڈنِکۍ دہ دۄہ رحمتٕکۍ، دوٚیِم دہ دۄہ مغفرتٕکۍ، ترٛیِم دہ دۄہ آزٲدی ہِنٛدۍ، مگر ییٚتہِ صحیح حدیٖثس منٛز وَننہٕ آمُت پرٛٮ۪تھ کانٛہہ راتھ آزٲدی ہِنٛز. اَوَے علما دَپَن یہِ تخصُص کَرُن، یہِ تخصیٖص کَرٕنۍ گۄڈنِکٮ۪ن دَہَن دۄہَن رحمتَس سۭتۍ، دوٚیمٮ۪ن دَہَن دۄہَن مغفرتَس سۭتۍ، ترٛیٚیمٮ۪ن دَہَن دۄہَن آزٲدی سۭتۍ. دَپَن یہِ چھُنہٕ صحیح احادیٖثَن سۭتۍ واٹھ تھاوان، گۄڈنِکۍ دہ دۄہ تہِ رحمتٕکۍ، گۄڈنِکۍ دہ دۄہ تہِ مغفرتٕکۍ، گۄڈنِکۍ دہ دۄہ تہِ آزٲدی ہِنٛدۍ، دوٚیِم دہ دۄہ تہِ رحمتٕکۍ، دوٚیِم دہ دۄہ تہِ مغفرتٕکۍ، دوٚیِم دہ دۄہ تہِ آزٲدی ہِنٛدۍ، ترٛیٚیِم دہ دۄہ تہِ رحمتٕکۍ، ترٛیٚیِم دہ دۄہ تہِ مغفرتٕکۍ، ترٛیٚیِم دہ دۄہ تہِ آزٲدی ہِنٛدۍ. فرماوان وَلِلّٰہِ تَقَوَّمُ مِنَ النَّارِ، پرٛٮ۪تھ رٲژ اَندَر اَکھ بٔڑ تعداد مُسلمانَن ہٕنٛزَن گَردَنٮ۪ن ہُنٛد آزاد کَرَن رۄب آز نارِ. دوٚیِم حِصہٕ تہِ بوٗزِو، وَذٰلِکَ فِی کُلِّ لَیْلَة، یہِ خۄش خبری چھِ پرٛٮ۪تھ کُنہِ رٲژ اَندَر، پرٛٮ۪تھ کُنہِ رٲژ منٛز چھُ پَروَردِگار بٔڑِس تعدادَس آزاد کَرَن آز نارِ جَہَنَّم. ییٚلہِ یہِ عظیٖم رٮ۪تھ چھُ یِنہٕ وول، وۄنۍ کیٛاہ چھُ کَرُن تیٚلہِ یَتھ رٮ۪تَس؟ کیٚنٛہہ نۄقطہٕ وَنہٕ بہٕ، تِم تھٲیِو تُہۍ یاد، یا اَسہِ پَگاہ سحر کھیوٚن، یا آسہِ کٲلۍکٮ۪تھ، یا آسہِ پگاہ پَرٕنۍ تَراوی، یا آسہِ کٲلۍکٮ۪تھ پَرٕنۍ تَراوی، اِنشاء اللہ. صحت تھٲیِن، ایمان تھٲیِن، وَلوَل تھٲیِن، جوش تھٲیِن، جذبہٕ تھٲیِن، عطر مٔلۍزیو، سرٛان کٔرۍزیو، غسل کٔرۍزیو، نٔے پَلو لٲگِتھ ییٖزیو تَراوی پَرنہِ. یِتھ نہٕ کٲہِل بٔنِو، یِتھ نہٕ سُستہٕ بٔنِو، یِتھ نہٕ وٕنکہِ پٮ۪ٹھٕے ؤنِو شُراہ گَنٹہٕ چھِ تھاوٕنۍ، وۄنۍ کیٛاہ کَرو؟ شیطان چھُ کھوژناوان، شیطان چھُ بعد اوقاتَن اَندَر دھوکہٕ دِوان، ہے وَنہِ ہسا چھُ مےٚ بی پی کھسان،
وۄنۍ ہسا چھُس بہٕ ڈایبٹِک، وۄنۍ ہسا چھُ مےٚ میادٕ ژَکان، مگر پَرُن چھُ، ہیٚچھُن چھُ، کاش أسۍ ہیٚچھہاو. موجوٗد میڈِکل ساینس چھُ وَنان یُس بی پی پیشنٹ، یُس ڈایبٹِک پیشنٹ، ییٚمِس میادَس تکلیف، سارنٕے بیمارن کٔرِن شِفا یہِ کامِلا. گار تہِ وَنان، اعتراف کَران، دَپان بی پی پیشنٹس تہِ دی شِفا پروردگار روزدٲری سۭتۍ. یُس ڈایبٹِک پیشنٹ، أمِس تہِ میلہِ شِفا ماہِ رمضان کہِ برکت. ییٚمِس میادَس تکلیف، أمِس تہِ کَرِ شِفا ذاتِ پاکہِ حضرتِ اللہ. کوئی بہانہ نہیں چلے گا، کوئی بہانہ تراشنے کی ضرورت، بلکہ بہتر ہو کے استقبال کرنے کی ضرورت ہے. سان کر جو نئی پلو لگو، پنن ٹائم کر جو منظم، ٹائم ٹیبل دیزو فریم، تلاوت کۭتِس کالس، درس قرآن کۭتِس کالس، سبحان اللہ کۭتِس کالس، ذکر کۭتِس کالس، اور بخاری کۭتِس کالس، مسلم کۭتِس کالس، ترمذی کۭتِس کالس، یہِ ٹایم کٔرزیو پنُن منظم. اکھ سیکنڈ تہِ کٔرزیو نہٕ ضایع، اکھ لمحہ تہِ کٔرزیو نہٕ ضایع. گۄڈنیُک چیٖز یُس یتھ ماہِ رمضانس کٔرِو، پنٕنۍ نیت کٔرزیو خالص، یعنی یہِ رب سٕنٛدِ خٲطرٕ کٔرزیو ماہِ رمضانس عزت، احترام تہٕ رٲز کرنٕچ کوٗشِش. دٔپزیو وُنیُک تام کیاہ چھُ مےٚ ماہِ رمضانس کوٚرمُت، بہٕ وٕچھ نہٕ تتھ کُن، بہٕ اوسُسا شۄنٛگان زیادٕ کِنہٕ بہٕ اوسُس تِلاوت کران زیادٕ. ماہِ رمضانس اندر ٲسۍ سلف کم نیندٕر کران، مگر کٔشیٖر چھِ ساروی کھۄتہٕ زیادٕ نیندٕر کران کا ماہِ رمضانس اندرٕے. افطارن چھِ تیوٗت کھٮ۪وان، قیام لایل کرنہٕ چھُنہٕ طاقت میلان، سحری چھِ تیز کھٮ۪وان، پتہٕ چھُ مُشکِل گژھان مسجِدِ منٛز فجر نٮ۪ماز ادا کرٕنۍ. فجر نٮ۪ماز پٔرِتھ سۭتی کم از کم 10-15 مِنٹ تھٲیِو پنٕنٮ۪ن مسجِدن اندر درس قرآنٕچ مجلس، زٕ زٕ آیت تھٲیِو معموٗل پنٕنٮ۪ن مسجِدن منٛز، زٕ زٕ آیت کٔرِو سورہ فاتحہ پٮ۪ٹھ شروٗع، سورہ البقرہ اگر مُکمل گژھِ خۄش قٕسمت چھُ، اگر نہٕ سورہ بقرہ مُکمل گژھِ کم از کم پارے امِکۍ سورہ تُلِو یِم زن روزانہٕ پران چھِ أسۍ پنٕنٮ۪ن نٮ۪مازن اندر. فلق، ناس، اتے پٮ۪ٹھ کٔرِو شروٗع، اور پنُن ٹایم ٹیبٕل کٔرِو منظم پٲٹھۍ فریم کرنٕچ کوٗشِش. آوارگی منٛز مہٕ گُزٲرِو پنٕنۍ لحدات و لمحات. گۄڈنیُک چیٖز کٔرِو پنٕنۍ نیت کٔرِو حٲصِل خالص، کیازِ انما الاعمال بالنیات وانما لكل امرئ ما نوى. یہِ حدیث چھُو تۄہہِ بوٗزمُت، مگر دوٚیِم حِصہٕ کرٕ بہٕ بیان. تمام اعمالن ہُنٛد دارمدار چھُ کتھ پٮ۪ٹھ؟ نیتس پٮ۪ٹھ. أکِس انسانس میلہِ تہِ ییٚمِچ تٔمۍ نیت آسہِ کٔرمٕژ. فمن كانت هجرته الى الله ورسوله فهجرته الى الله ورسوله. یِم رب سٕنٛدِ خٲطرٕ، رسول صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ ہجرت کٔر، تٔمۍ کٔر ہجرت رب سٕنٛدِ خٲطرٕ، تسٕنٛدِس رسول صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ، امہِ کُے میلیس اجر. ومن كانت هجرته الى دنيا يصيبها او الى امرأة ينكحها فهجرته الى ما هاجر اليه. ییٚمۍ ہجرت کٔر دُنیا خٲطرٕ یا کٲنٛسہِ زَنہِ سۭتۍ نِکاح کَرنہٕ خٲطرٕ، تٔمِس میلہِ تَمہِ کُے ثواب، تٔمِس میلہِ تَمہِ کُے جزا، تٔمِس میلہِ تَمہِ کُے بدلہٕ. اگر کٲنٛسہِ زَنہِ ہِنٛدِ خٲطرٕ ہجرت کٔرٕن، اگر کُنہِ دُنیا خٲطرٕ ہجرت کٔرٕن، تَمہِ کُے میلہِ جزا، تَمہِ کُے میلٮ۪س اللہ تعالیٰ ہَس نِش بدلہٕ. ہجرت کیٛازِ ووٚن رسول اکرم صلی اللہ علیہ وسلم؟ تھوڑا کٔرزیو غور، ہجرت کیٛازِ ووٚن رسول اکرم صلی اللہ علیہ وسلم؟ عمل چھَنا نٮ۪ماز تہِ، عمل چھُنہ روزٕ تہِ، عمل چھُنہ زکات تہِ، عمل چھُنہ صدقہٕ تہِ، مگر ییٚتھس کیٛازِ کوٚر ہجرتٕے خاص رسول اکرم صلی اللہ علیہ وسلم؟ گۄڈٕ فرمووُکھ انما الاعمال بالنیات وانما لكل امرئ ما نوى فمن كانت هجرته الى الله ورسوله فكانت هجرته الى الله ورسوله. ہجرتٕے کیٛازِ؟ اقوا کا کر بہٕ بیان. عمر ابن العاص، سٲری پٔرِو رضی اللہ تعالیٰ، ییٚلہِ أمِس آخری وقت ووت، أمۍ کوٚر دیوارس کُن پنُن روے، یعنی أمِس اوس پھیرُن باژن کُن، یہِ پھیوٗر دیوارس کُن. فبقا طویلا، سٮ۪ٹھاہ کالس گوٚو ودن، سٮ۪ٹھاہ کالس گوٚو اوشارن پننیو چشمو. وحول وجهه الى الجدار، پنُن روے کوٚرُن اتھ دیوارس کُن. فجال ابنه یقول يا عبتا اما بشرك رسول الله صلى الله عليه وسلم بكذا.
ییٚلہِ أمۍ دیوارَس کُن کوٚر پَنُن رو، یہِ چھُ وَدان أمِس سۭتۍ پَنٕنۍ نیٚچی، یا آبتا اے سانہِ مالِک، اَما بَشَّرَکَ، کیٛاہ ژےٚ چھے نہ بشارت دِژمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم آو ییٚمہِ چیٖزٕچ فَأَقْبَلْ بِوَجْهِهِ، ییٚلہِ أمۍ یہِ بوٗز پَنٕنٮ۪ن نیٚچِیَن ہٕنٛدۍ ذٔریعہٕ تہٕ أمۍ پھِر وۄنۍ روے پَنٕنٮ۪ن نیٚچِیَن کُن، کیٛاہ ووٚننَکھ، فرمینُکھ اِنی کُنتُ عَلٰی اَطْبَاقٍ سَلَاسٍ، گوٚبرو میانیو مےٚ چھُ گُزریمٕتۍ ترٛےٚ دور زندگی ہِنٛدۍ، کٔژ دور؟ ترٛےٚ دور، گۄڈنیُک دور چھُ میانہِ زندگی ہُنٛد، مےٚ اوس دُنیاہَس اَندَر ساروی کھۄتہٕ ناپَسنٛد، نعوذ باللہ محمد رسول اللہ، میٛٲنۍ کوٗشِش ٲس بہٕ گوٚژھُس یِمَن پٮ۪ٹھ لَبُن قابوٗ، بہٕ کَران یہِ شہیٖد، مےٚ اوس ساروی کھۄتہٕ ناپَسنٛد اِسلام، پیغمبر اِسلام محمد رسول اللہ صلی اللہ علیہ وسلم، فَلَوْ مُتُّ عَلٰی تِلْکَ الْحَالِ، ہر گاہ بہٕ اَتھ دورَس منٛز گُزریاس، لَکُنتُ مِن اَہلِ النار، تیٚلہِ چھُنہٕ کٕہٕنۍ شَک شُبہ، تیٚلہِ چھُنہٕ کٕہٕنۍ وَہَم، تیٚلہِ چھُنہٕ کٕہٕنۍ پَسُ پیش، اللہ بَچٲیِن، اگر بہٕ اَتھ حالَس منٛز گُزریاس، بہٕ اوسُس نارِ جہنَمَس اَندَر دَزَن وول، کیٛازِ مےٚ اوس نہٕ اَمہِ ساتہٕ ایٖمان، نہ اوسُم اِسلام، نہ اوسُم ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم، گُزریو یہِ دور، فلما جعل اللہ الاسلام فی قلبی، وۄنۍ ییٚلہِ میٛٲنِس دِلَس منٛز واتنو پروردِگارَن اِسلام، وۄنۍ بَنیوس بہٕ مُسلمان، آتَیْتُ النبی صلی اللہ علیہ وسلم، بہٕ آس در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، ابسط یمینک، کر حظ دستِ مبارک نیبر، بات کرے بیعت یا رسول اللہ صلی اللہ علیہ وسلم، فبسط یمینہ، رسول اکرم صلی اللہ علیہ وسلم کوٚر پنُن دچھُن دستِ مبارک نیبر بیعت خٲطرٕ، زٕ طٔریٖقہٕ ٲسۍ بیعتَس، ییٚلہِ خاتوٗن یی ہا بیعت کرنہِ، أمۍ سٕنٛدِ خٲطرٕ ٲسۍ آبہٕ کَٹور اَنان، گۄڈٕ ٲسۍ ترٛاوان پَنُن دستہِ مُبارک، پَتہٕ ٲسۍ ترٛاوان خاتوٗن، خاتوٗنہِ سۭتۍ چھُنہٕ دستہِ مُبارک لوگمُت، مردَس سۭتۍ اوس پَنٕنہِ دستہِ مُبارک بیعت کران جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ تہِ آو دوٚپُن بہٕ چھُس بیعت کرنہٕ خٲطرٕ تیار، دوٚچھُن دستہِ مُبارک کوٚڑ نٮ۪بر رسول اللہ صلی اللہ علیہ وسلم، یدی، یُتھُے رسول اللہ صلی اللہ علیہ وسلم دستہِ مُبارک کوٚڑ نٮ۪بر تہٕ مےٚ کوٚر پَنُن اَتھٕ واپَس، مالک یا عمر، ہے کیٛاہ سا کوٚرُتھ، ہے ژےٚ دوٚپ دستہِ مُبارک کٔڑ نٮ۪بر، بہٕ کَرٕ بیعت، بیٚیہِ کوٚر دستہِ مُبارک نٮ۪بر، ژےٚ نیوٗت پَنُن اَتھٕ واپَس، قُلْتُ أرَدْتُ أَنْ أَشْتَوِتَ، بہٕ چھُس یَژھان مشروٗط بُنیادَس پٮ۪ٹھ بیعت کَرٕنۍ، فرموس، قَالَ تَشْتَرِطُ بِمَاذَا، بِمَاذَا، ژٕ کۄس بیعت چھُکھ یَژھان کَرٕنۍ، ژٕ کُس شرط چھُکھ یَژھان تھاوُن، قُلْتُ أَنْ يُغْفَرَ لِی، مےٚ چھُ اَکوے غم، مےٚ چھُ گُزٲرمُت واریاہ زِندگی نافرمٲنی منٛز، ییٚلہِ بہٕ تۄہہِ سۭتۍ بیعت کَرٕ مےٚ کَرِ حظ مغفرت پروردِگار، مےٚ چھُ اَکوے غم، اَدٕ کَرٕ بہٕ بیعت ییٚلہِ مےٚ مغفرت کَرِ ذاتہِ پاکہِ حضرتِ اللہ، ترٛےٚ کَتھٕ فرمایہِ رسول اللہ صلی اللہ علیہ وسلم، تُہۍ تھٲیزیو یاد، گۄڈنِچ کَتھ فرمٲو، اما لم تن الاسلام یهدم ما کان قبله، ژےٚ چھُنا معلوم ژٕ کیٛاہ اوسُکھ ژَتجِہَن ؤرِیَن، ترٛہَن ؤرِیَن، وُہَن ؤرِیَن، پَنٛژاہَن ؤرِیَن، ژٕ یہوٗد اوس کانٛہہ، نَصارا اوس کانٛہہ، مُلحد اوس کانٛہہ، بَٹہٕ اوس کانٛہہ، کیٛاہ اوس کانٛہہ، ییٚلہِ ژےٚ اِسلام اوٚنُتھ، اِسلام اَننہٕ سۭتۍ چھُ پٔتمہِ سٲرسٕے مِٹاوان پَروَردِگار، پٔتِم سورُے معاف کَران ذاتِ ذوالجلالِ حضرتِ اللہ، اِسلام سۭتۍ تہِ چھُ سٲرسٕے معاف کَران پَروَردِگار، گوٚو نمبر اَکھ، نمبر زٕ، وَأَنَّ الْحِجْرَةَ تَحْدِمُ مَا كَانَ قَبْلَهَا، دوٚیِم عمل چھے ہِجرت، ییٚمہِ ہِجرت کٔرٕو اللہ تعالیٰ سٕنٛدِ وَتہِ اَندَر اللہ تعالیٰ رٲضۍ کَرنہٕ خٲطرٕ، ہِجرت سۭتۍ تہِ چھُ پٔتمہِ سٲرسٕے معاف کَران پَروَردِگار، گٔے زٕ عملہٕ، ترٛیِم عمل تہِ بوٗزِو، وَأَنَّ الْحَجَّ يَهْدِمُ مَا كَانَ قَبْلَهُ، حج کَرنہٕ سۭتۍ تہِ چھُے پٔتمہِ سٲرسٕے معاف کَران پَروَردِگار، فرماوان یہِ اوس میانہِ زندگی ہُنٛد سُنہری موقعہٕ،
اگر بہ ات دوران گزریس مے اس پور اطمینان مے دی جنت ذات ذوالجلال حضرت اللہ کیس میان زندگی ان سور وما کنتو تی کا ان املا عینی منہ اجلالا له مے شن ذات متعی گنڈت روی مبارکس کن نظر ترمز محمد رسول اللہ تیوت اس مے حیا تیوت اس مے حیا تو کردار مدعی گنڈت چھ مے زہت وچھمت روی مبارکس جناب محمد رسول اللہ ولو سئلت ان اصفه ما عتقت لعني لم اكن املا عيني منه ہر گت تو میں پچھو وان سا کیوں تو اس رو ای مبارک جناب محمد الرسول اللہ صلی اللہ علیہ وسلم اگر تو میں پچھو بہ کون ون تھی کیا جی مشن زہی مدے گنڈت رو ای مبارک اس کو وچھمت جناب محمد الرسول اللہ صلی اللہ علیہ وسلم تو اس میں حیا تیوت اس مے رسول اکرم صلی اللہ علیہ وسلم سند احترام تس اس مے عظمت دلس من جناب نبی برحق صلی اللہ علیہ وسلم ولو مت علی تلک الحال لرجوت ان اکون من اہل الجنہ ہر گر بعد دور اس مز گزرے اس مے اس پور ومیت بشو ستل جنتی ان مس ثم ولینا اشیاء ام پت یل رسول اللہ صلی اللہ علیہ وسلم دنیا مز درائے ام پت آیس واریاہ ذمہ داری تراؤن پھیکن پہ گرکن ہن ذمہ داری عیال چی ذمہ داری جماعت چی ذمہ داری علاقہ چی ذمہ داری مے چھن پتہ یم ذمہ داری ہیچ امہ نکھا گرکن سیت کورما انصاف جماعت سیت کورما انصاف دعوت سیت کورما انصاف ذمہ داری سیت کورما انصاف مے چھن یہ پتہ کیا ما ادری ما حالی فیہا ون چھن مے پتہ کیا آز کیا آسی مے ان حال اگر بہ آز مر آز کیا میں ون حال حالانکہ یہ صحابی جلیل رضی اللہ تعالی ون بن گرو اگر بہ ون گزر اس کیا کرو نہ پکنزو میان جنازس ست نار نہ پکنزو میان جنازس ست ودن واجن اخ پکنزو نہ نار بی پکنزو نہ ودن سو کیا گو نار پکناون علماء کرن شرح دپن نار پکناون گو اگر جنازس پت پت شور یہ لاگ اگر جنازس پت پت کیا یہ لاگ یل جناز تل پنن پھیکن پہ کیا کر ام سن خطر مغفر تب دعا انفرادی طور کشیر منچ بد قسمتی یہ چن سدہ شت تیتا جی ہجری منچ تی ون پتہ کی یہ چھ ذکر دار پھیکس پہ تلو گوڑ چھ بد قسمتی کی یم چھ گری ام سات میت چھ آسن اتے پہ چھ لاگن مسلمان دعا کرن سورہ ثواب الفاتح والاخلاص بد قسمتی چھ امس چھ یہ اجازت کی نشی سنت تی ثابت امس چھ پھیکس پہ تلن بسم اللہ کر یہ میت پکناون چھ انفرادی طور چھ کرن دعائے مغفرت واتنو جنازگاہ سندر جنازگاہ سندر چھ کثرت سان دعا پڑھن یہی چھ دعا یہی چھ نماز یہی چھ دعا یہی چھ نماز اور یمنی دعاہن پر گژھ اطمینان یون مسلمانس بد قسمتی ہیچنہ خاطر اصلاح خاطر یلتی یلی سلام چھ پھرن کتھ جنازس جنازس چھ اکہ طرف تہ سلام لڑائی بغیر جگڑ بغیر بلکہ شو علماء کرن بیان زیادہ راجہ شو اکی طرف سلام زیادہ راجہ کیا شو اکی طرف سلام چور تکبیرات پانچ تہ ہکو کن سات پڑھ شہ تہ ہکو کن سات پڑھ سات تہ ہکو کن سات پڑھ جناب سندر تریمی تکبیر پت یم تہ تکبیرات یمن سارنی تکبیرات من چھ دعا ثابت از حضرت محمد رسول اللہ صلی اللہ علیہ وسلم جناب سندر پڑھ دعا یم دعا آمت یتھی سلام پھر اگر دون طرفن تہ پھیرو لڑائی چیزو نہ کی جگڑ کرزو نہ کی فساد کرزو نہ بستی اندر دون طرفن تہ چیز جواز مگر راجہ چھ اکے اکے طرف یک بستی ون پتا اس نے کہ یک طرف چھ جناز اگر تک پھرو تا جگ لڑائی گس لہذا مسلمانو سنتن پر گس عمل کریں بے گس پچ زور بنن یا ایوہ الذین آمنوا اتقوا اللہ وقونوا مع الصادقین با ایمانو خود چھو پنی سو پس بے بنیو پس زیارن منس یل حج شو گسن عمرہ کرنی شو گسن تاتے کت طرف چھ سلام پھرن دشنی طرف یک طرف بس یک طرف سلام یون پھرنا بیاخ مسلی تی حل گسن مسجد مز تی حقو جنازہ
پرت یوتے سلام پھر یک طرف یا دو طرف ام پتہ کشیر من اکثر مینس گامس من چونس گامس مس ہمو دو ہس چن یوان اطمینان یک دم چھ پنن پتہ ربنا اتنا فی دنیا حسنات و فی الاخره حسنات و قینا ایشن سنت ثابت تس پر گس اطمینان یون یت اطمینان ان خاطر دلیل دس محمد رسول اللہ صلی اللہ علیہ وسلم یمو فرمو نار پکنے جون میں پات پات بین وادن واجین البت خیال تھوجو یتھے بو گدر قبر کھنجو میں استرو جو پہ ترا دوس میل کھکو ترو یت کیا پڑھوس مینا خلقناکم وفيها نعيدكم ومنها نخرجكم تارة اخرى يم ترا دعا هکو پڑھت ام پت تھر جو قبر پٹ کتس کالس تھریو شون امر ابن لواس رضی اللہ تعالی اتس کالس اونٹی مارن اونٹ سن ماضی زبہ کر اتس کالس تھر جو کات پٹ قبر پٹ منجو کیا الہاکم التکاثر چھن پڑھن ویل لکل ہمدۃ لمد چھن پڑھن کے والعصر ان الانسان لفی خسر چھن پڑھن کے علم تر کیف فعل ربک باصاب الفیل چھن پڑھن یہ چھ عام لاگن ویل لکل ہمدۃ لمد پٹھ قبر پٹھ پڑھو شنو سنت نے ثابت کیا اہل حدیث اس پڑھن رات تام سورہ بقرہ گڈنی کی آیات شان بھر کے طرف سورہ بقرہ کی اخری آیات شاند کی طرف یچن ثابت انفرادی طور چھ دعا کر اللهم ثبت اقدامه اللهم ثبت اقدامه اللهم ثبت اقدامه یچن ثابت کی یم جنادس من تلنس من یم نئی نئی چیز انٹروڈیوس یون کرن یمو نش کس پرہیز کرو لڑائی تو جھگڑ پگ جناز تلن تو پت پڑن ساری لا الہ الا اللہ لا الہ الا اللہ لا الہ الا اللہ کین ثابت جناز پڑ پت بیاکھ دعا پانے چھو پتہ کیا پڑھن کشیر ہی اللہم اغفر لی اللہم اغفر لی ہائے افسوس ہائے سوئی قسمت پت ہچن بہ کیا چھس پڑھن امیک مطلب گو پروردگارا مے کر مغفرت مے تس کر کھا یا نہ کر کھا مے کر اللہم اغفر لی اللہم اغفر لی این زوس کرن مے تسن خاطر دعا سوتے ان پیرودی تور پروردگارا امس کر دی مغفرت قبر پر بھی دو ثابت قدمی ہن دعا کر دو مگر میں یہ ونن چھت پے جو پانس تے یاد میں تے یاد فرموک تر عمل چھتم یم انسان شپت میں سر سی مٹاون تے پاک صاف چھس کر تات من شاخ ہجرت مگر اگر ہجرت اس من تے اس نیت اس کھوٹ ہجرت اس دنیا خاطر تل دین اللہ تعالی ہجرت اس تے ثواب ہجرت اس تے ثواب ماہ رمضان اس اندر گڈش کام پن نیت کرن خالص کیا ہے انما الاعمال كالوعاء تو اس منو تم حدیث بوزمت انما الاعمال بالنیات ابن ماجہ اس اندر چھ کتاب جوہر اس میں انما الاعمال كالوعاء اعمال چھ زنت بان عمل کرن کو زنت بان اک برتن اک بان اک اذا تاب اسفله تاب اعلى يل بان سوك اس صاف اتمز یست چیز تراو سہای ان کس ہر می سس اندر کی صفائی اگر چوکوس نہ صاف اگر چوکوس اگر بنیم حصوس نہ صاف اتمز ان تراو ماش سروجا صاف کن گند گس گند اتمز ان تراو دود سروجا صاف کن گند گس یو چوک گوزل یل دل اس صاف تیل کر عمل قبول ذات پاک حضرت اللہ یل نیت آسی سو وما امرو الا لیابدو اللہ مخلصین اللہ دے خاندار نے تھائی جنہ منت کیا سواری بچ پیٹی جو خاندار نے روب کر ججیر انتاب ججیر چنتراو نہیں مائی رمضان اس کے ایمی شب پارن بسم اللہ یلی خدر کی تریش دام چون بسم اللہ پارن ام پت کیا چھس پڑھو تریش دام چن پت بسم اللہ کر زہبت زمو وابتلت الوروق وصبت الاجر انشاء اللہ انشاء اللہ میں ست سج تریش زہبت زمو وابتلت الوروق رگ گئی وین تر یماس خوش گمت شڑہن گنٹن اور وینے وابتلت الوروق وصبت الاجر انشاء اللہ اجر گو ثابت اجر دی ضرور اکیز دوحس بدل ذات پاک حضرت اللہ اجر کوتا دی اللہ اکبر خاندانی نو رواب کیا
صبح پہ گرس من لڑائی ون کی مسجد منچن دہن من لڑائی گپن مہ ونس کی یہ نش کر وول امس سگریٹ جڑ امس سگریٹ امس ہسا سگریٹ جڑ مز ما پیک ویک تیوان اللہ تعالیٰ بچائی تمہ سان گوبرن امس ہسا تمیک جڑ ارے بھائی یہ روزہ نہیں ہے یہ جہالت ہے پنہ خاندار سات اوے خاندار اجازت دن آم اگر خاندار آسے وول اللہ تعالیٰ بچائی تمہ بڑ کیا ون سہ دین داری اس پنہ خاندار لائن آس پنہ خاندار آس روب تلن تو روب سہ کیا ون اہل حدیث حنفی پنس پانس بلکہ گھر ساد ماہ رمضانس اندر ان تلاوت سان ماجن کورن کرنا برابر صبح پہ شام تام پیون پریپریشن کر مے گی آن ماد الگ مے گی آن زامت دد الگ مے گی آن خدر الگ مے گی آن فلن چیز الگ تھو صرف رنس پہ پان تلاوت تلاوت ماہ رمضان بنو کھین چین رتھا ماہ رمضان بنو کھین چین رتھا پوزے گو بہ کھینس چینس انکار مگر کم از کم امس خاندار ثانو تور پنس گرس اندر امس دجازت اوے اسلام محمد رسول اللہ صلی اللہ علیہ وسلم اگر نونس پہ آس خاندار لاگن لڑائی نون چی کم امس شرہن گھنٹہ ستم نون چی کم امس آو ون ٹھیک پن زی پہ نون تچھت لدر تچھت مز تچھت پتہ آس کلکس ترا چانس روزس اثر پہ چانس روزس اثر پہ کیا چی خاندار وول سہ ظالم سہ جابر بنو من نیچو کر پنہ ماجہ سیادتی من شیٹ وہر تر پن خاندار سیادتی یہ دین یہ دین کی فرمو نیت کرو خالص یل دل آس صاف امیک اثر پی چان روزن پہ امیک اثر پی چان اعمال پہ وَإِذَا فَسَدَ أَسْفَلُهُ فَسَدَ أَعْلَاهُ اگر چوکی اس گند ات مز کس تعمت ترائک سہ روز نا صاف شفاف پن دل کر صاف یت ماہ رمضان پرتو ترائے پن نیت کر خالص رب سن خاطر نمبر اکھ نمبر دو کیف کنتم تستقبلون رمضان عبداللہ ابن مسعود رضی اللہ تعالیٰ فرموک تو کت پہ آسو استقبال کرن ماہ رمضان کت پہ سن پہ ایسا کرن یکدم ساری پریشان نوجوان بزرگ ماجہ کور ون کیا بنہ کنتر دہ رود تھو شن رتن کرن دعا کتن رتن شن رتن اصلاف کرن دعا پروردگارا مے واتن یس کس ماہ رمضان مے واتن یس کس ماہ رمضان فرمان تھی کت پہ آپ استقبال کر ماہ رمضان ما کان احدنا يجر على استقبال الهلال وفي ذره حقدا على اخيه المسلم تلك الجساف فرمو قسم اسن کان جر تھی کر ماہ رمضان کے سندرس استقبال کرن خطر اللهم ايهل علينا بالامن یل چندر وچو چندرس کو نظر تراؤن وز گز دعا منگ پروردگار یم رت چندر خالجن سان خاطر امن وول چندر سلامتی وول چندر برکت وول چندر تو اسلام چندر یت رتس من گھس نا اسلام خلاف کان عمل گھ یہ شوال یہ ذل قال یہ ذل ہجو یہ ماہ رمضان دپان استقبال کرنے خاطر جر تھی لبن ماہ رمضان کس چندرس اگر اس بس متعلق دلس من کن بگز تعداوت دل کر صاف اگر ماہ رمضان بروس بس سمت عداوت بگز حسد کن اگر یتن چھ ماہ رمضانس کر بہ استقبال تیل کت پہ کر دل مز کر حسد بگز نبر عداوت نبر نشہ کر نبر اگر نشہ پنس بھائی سن کن ترہ دہ بجائے تھو تو ترہ دہ ترہو دہ بجائے تھو تو شوال شہ دہ تکن استقبال کر ماہ رمضانس نشہ گھن بھائی سن بگز گھن بھائی سن آن حسد گھن بھائی سن آن اگر ماہ رمضان یسن استقبال کر پن دل کر صاف کمس متعلق ہمسائس متعلق رشتہ دارس متعلق اس لڑکی نماز امس متعلق ون سو نا لڑائی مسجد اندر گڈنک سفرس ہک سپیت اس نے کہاں رتن حاضری اس ون تو روب کرس جامعہ اہل شیر باغس من
یہ تو روب کریوس جامع اہل حدیث شیرس مز یہ تو روب کریوس جامع اہل حدیث جنگلات ونٹی مز کہن رتن کتے اوسک اللہ تعالی سندس رحمت اسی زین ٹھائرے اللہ تعالی سندس مغفرت اسی زین ٹھائرے تت چھ تمس تہ مغفرت کرنے آمت یس مہیس کمزور مولوی صاحبس نش گیا مے حض کم نم نمت قتل ون حض گوئی مے احساس مے پز قتل کرن کی غلط کرن کی ون حض مے کریا توبہ قبول یہ مولوی صاحب مین پیٹ اس کمزور ام دس ہتا نم نمت قتل کرن والے نم نمتن قتلن تہ ثاڑن معافی رب سند دربار ٹھیک کت کری ما دس ون کرو سینچری برابر ون کرو حق ام تل مولوی صاحب تہ تجھ دس گردنے تھود تجھس گردنے تھود تو مکلو مولوی صاحب انا للہ و انا الیہ راجعون ونو زانن ول کس تام مولوی صاحب اسن چھن نگہ جمعہ اس پٹ اسن نگہ دیس وازس مز اسن بلکہ ہس دن پن سانس یو گو زانن ول اسنش تم نے نام نامت کرایا ام پت گیا اس مولوی صاحب اسنش تم ون یت پٹ سد کرم ہت گو برابر من سا ون مشا معافی مشا مغفرت دبن سا کیا زنا مگر مین آس تجویز مغفرت کری رو مگر یت بستی من چھ نو رود نیکو کار بستی اتھار نیکو کار بستی کیا جی یت چیز غلط عادت یہ چھ بیاد اوقاتن اندر مکان اس متعلق تہ علماء کرن بیان یل کنی مکان اس اندر اکس انسان اس نو ست گس یل کنی مکان اس مد اکس انسان اس اللہ تعالی بچوین بیمار داری زیادہ گس بے برکتی گس علماء چھ اکوئی نسخہ دیون تیل چھ ہجرت پیون کرن تیل چھ ام مکان مز پیون نیر فرمون یت بستی اندر نہ کی یت بستی من کی چھ صحبت غلط ژ گس نیکو کارن ہز بستی مس یہ دراو ام سوس پز پوت شوق بہ کر توبہ ہکی یت ماہ رمضان اس اندر کامیون گبر یہ شراب اس ونک تام چون زار اس ونک تام گن سگریٹ اس چون نا فرمانی اس کرن بد اخلاقی اس کر 1423 ہجری ہن ماہ رمضان چھ پرتو تراون ول امس گو جمعہ دو احساس برسوار دو احساس بٹوار دو احساس دبن یس کس ماہ رمضان اس من کر بو پوز توبہ ون کرن بو اس کے بعد غلط یا گڈن کے سپس اتن زوانی تو اس شرم سے کیا گڈن کے سپس اتن گمنڈ گئی تھی اتن تکبر گئی تھی لڑائی چھ جو پنن مسجد اندر کی داو ی نیکو کار بستی کن مشیت رب وتے گورو کبس متے گورو دشوی فرشتہ ہے عذاب اکتے تے رحمت اکتے رحمت اک فرشتہ چھ اپن ہمیں اس نیت کرمز توبہ یوز دروم توبہ کرن خطر لہدا گو ایم جنت عذاب اک چھ ونن ی وات نوین بستی مس بستی مز کی یمن کو پانی میں اختلاف رحمت کن فرشتن بے کمن عذاب کن فرشتن اللہ اکبر رب سن رحمت رب ان دب خطا ما کری اختلاف رب سن اختلاف پسند اختلاف کیا پسند تو کر جو کشیر ہن ٹھاک در من لے جو مسجد مز لڑائی وہن تا ٹھن بیٹھ لڑائی لگ ما جانے والے دے شہر وقت جمعیت اہل ضلع اسلام آباد پیغام نیجو 20 پڑھنے والے 20 پڑھے 8 پڑھنے والے 8 پڑھے 32 پڑھنے والے 32 پڑھے جس کو جتنا علم ہو وہ اتنا پڑھے کسی کو لڑنے جھگڑنے کی اجازت کسی کو ٹھیکہ دار بننے کی اجازت کسی کو تنقید و تنقید کرنے کی اجازت نہیں ہے نہ لگ جو 8 والے لڑائی نہ لگ جو 20 والے لڑائی یہ تسا حال گئے پت گئے چو یہ کیا ستہ نسنش تمہیں سے اس نے پتہ ہی سوز گوھر مسلم دنیا نہ گئی تو ہنزا 8 نہ گئی یہاں تو وہ منزیم وات گئی باہ ولیو باہ پڑھو ہتا دیکل دیتو چونڈ پننس یہ سکھ کرن صلح مسلمان 8 والم تو وہن والم کیا گئی لڑائی سکھوس امیجیٹ باس سکھس نشل گئی تم دبک نہ گئی یہاں 8 نہ گئی تو ہنزا من کرو منزیم وات اختیار منزیم وات گئی ولیو باہ پڑھو ولیو فاصل کم کر سکن کر فاصل یہ تو سائی باشا کریو ماہ رمضان اس آٹھ پڑی دراؤ تو دراؤ چا کیا جی جڑ وہ پڑھن وال پڑھتن وہ دوئی تر پڑھتن دوئی تا جی پڑھتن امام مالک شدرہ دوئی تر ہنون قائل چا کیا جی شرار پڑھتن ات چو گنجوش صلاة اللیل مسنا مسنا رات نماز چی ززر اکوز رات اس پڑھتن کا چا کیا جی شرار نگز کسن آٹھ والی شرار نگز خارفن وہ والی شرارت البت کر بگزارش
ژے واریاہ شکر اہلِ حدیث مسجد مز نماز آج چھ پروردگارس یسن دھوکہ دین آج گھن ہمتی مسجد مز امہ موجوب تک پندہ منٹ لگان اٹھ اہل حدیث مسجد من چھ امہ موجوب تک ڈوڑ گھنٹہ دیوان یہ گئی دین داری کن یہ پروردگارس یسن نعوذ باللہ من غضب اللہ دھوکہ دین اک کلو میٹر پیتن پکن کیا ستائک تمن وہ قائل پڑتن تم وہ ٹھ پڑت اک کلو میٹر پیتن سفر کر اللہ تعالی دی اکس اکس قدمس انشاء اللہ اخ درجہ لڑو نگر کرزو نبن دب اختلاف نلو مینو دکھ گھو مینو زوایت شانس یا گوت یہ مے ہو گناہ گار امس کہن رتن گناہ امس شٹھن ورین گناہ یا گوت یہ مرن مرن کھکر تک بستی کن بی کس تام قدم یت بستی کن امس عالم رہبری کر یت بستی کن گز یل یہ موت یہ سینس پہ کس تام قدم گومت ات بستی کن یا دب ربن زمینس دس یا گدایا توب کرنے زمینس ون اللہ اکبر دس یہ درایا کیا کرنے وی ہپ ٹھٹن ٹھٹن یقن امس گھن اللہ اکبر تپر کیا ٹھٹن ٹھٹن یپر یہ زیٹھن زیٹھن یعنی زیادہ کرنا یہ قدم کھکن نیکو کار بستی کن زمین دب ربن ٹھٹ زیٹ زین قدم گئی تکنی زیادہ یقن امس رہبری عالم کرم ربن دبک فوصلہ گو یہ بستی کن نزدیک ووتمت لہذا گو ام سندین تمام گنہن مغفرت یہ گو جنت ترا الحمد للہ کر مغفرت ان شاء اللہ استقبال کرو ماہ رمضان بڑ خوشی سان بڑ امن سان و آخر الدعوانا ان الحمد للہ رب العالمین.